إلى يوم الدين. وما أرسلناك إلا رحمة للعالمين. صدق الله العلي العظيم. برادرانِ اسلام، عزادارانِ سید الشہداء علیہ الصلوۃ والسلام، عاشقانِ حسین علیہ الصلوۃ والسلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ سب سے پہلے میں بندۂ حقیر نوجوان کمیٹی سلطان محلہ سرجہ کدل کا تہہ دل سے شکریہ ادا کرتا ہوں کہ جنہوں نے ایسی محفل منعقد کی۔ مجھے بہت مسرت ہوئی۔ اچانک مجھے بندۂ حقیر کو یہاں پہ بلایا گیا 5 منٹ پہلے۔ میں اس قابل نہیں ہوں۔ بہرحال، انہوں نے حکم صادر کیا، التجا کیا۔ میں نے سوچا، اگر میں جواب کروں، کیا پتہ سید الشہداء امام حسین علیہ الصلوۃ والسلام ناراض مت ہو جائے۔ لہذا میں نے مناسب سمجھا کہ انہوں نے دعوت دی، میں نے قبول کی۔ انشاءاللہ تبارک و تعالیٰ آپ کے تعاون سے اس محفل کو ہم محفل نور میں، محفل امام زمانہ عجل اللہ تعالیٰ فرجہ میں تبدیل کریں۔ پروگرام کو شروع کرنے سے پہلے یہاں پہ ماسٹر جی نے تلاوت کی، میں سمجھتا ہوں ایک مصرع جہاں پہ کلام پاک، جہاں پہ ماسٹر جی نے تلاوت کلام پاک کی شرف حاصل کی، میں سمجھتا ہوں ایک مصرع، اگر آپ کا اجازت ہو تو ایک مصرع نعت مقبول حضرت محمد مصطفیٰ، محمد مجتبیٰ صلی اللہ علیہ وآلہ وسلم کی شرف حاصل۔ میرے ورد لب اے نبی، نبی، میرے ورد لب اے نبی، نبی، میرا دل مقام حبیب ہے، میرے ورد لب اے نبی، نبی۔ بس آپ خدمت میں ایک ہی مصرع، کیونکہ یہاں پہ بہت سارے شرکت کرنے والوں کا نام اندراج آلریڈی ہو چکا ہے۔ میں مناسب سمجھتا ہوں کہ سب سے پہلے میں عاطف عباس، جو کہ سلطان محلہ سے ہے، وہ سامنے آئے اور نغمہ خوانی پیش کرے۔ عاطف عباس۔ حضرت علی اکبر علیہ الصلوۃ والسلام صلوات۔ اللهم صل على محمد وآل۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ بیمار صغریٰ ودان تنہا۔ اکبرو، ژٕ کون چھُکھ یِوان؟ بیمار صغریٰ ودان تنہا، اکبرو، ژٕ کون چھُکھ یِوان؟ کُنی خبرا وۄنۍ شاہ اکبرس، بیٚنہِ چھے بایو وطنی وٕچھان۔ بیمار صغریٰ ودان تنہا، اکبرو، ژٕ کون چھُکھ یِوان؟ مےٚ دَپیٛاو بابس، بہٕ تہِ سۭتۍ یِمَے۔ ژَے روٗزِتھ بہٕ جانس بہٕ وٕچھے۔ خۄدایا، یہِ بہٕ دود بیٚنہِ نی طوٗفان۔ اکبرو، ژٕ کون چھُکھ یِوان؟ بیمار صغریٰ ودان تنہا، اکبرو، ژٕ کون چھُکھ یِوان؟ مےٚ چمنا بایو مرنس تیٲری، مےٚ ژجنا بایو وُنہِ بیمٲری۔ غم چون بایو مےٚ چھُم ودناوان، اکبرو، ژٕ کون چھُکھ یِوان؟ بیمار صغریٰ ودان تنہا، اکبرو، ژٕ کون چھُکھ یِوان؟ بہٕ کس ونہٕ بایو، بہٕ پنٕنۍ زٲری، مےٚ چمنا بایو از مسافری۔ چھُنہٕ کانٛہہ مسافرن برمژ راوان۔ اکبرو، ژٕ کون چھُکھ یِوان؟ بیمار صغریٰ ودان تنہا، اکبرو، ژٕ کون چھُکھ یِوان؟ اللهم صل على محمد وآل محمد۔ ماشاءاللہ، جزاک اللہ۔ نقشِ الا اللہ بر صحرا نوشت، سطرِ عنوان نجات ما نوشت۔ امام حسین علیہ الصلوٰۃ والسلام نے کربلا کی مٹی اپنے خون سے رنگین کر کے کلمہ توحید لکھا ہے۔ کلمہ توحید، یعنی کلمہ توحیدس، کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سگنووُن اور بلند کوٚرُن، مگر سر جھکووُن نہٕ کِہیٖنۍ۔ بیٚیہِ اَکہِ پھِرِ چھُس بہٕ شُکریہ ادا کران ییٚمہِ کمیٹی ہُنٛد، تِکیٛازِ یِتھۍ پروگرام گژھن گژھٕنۍ۔ بہٕ گوٚوُس ذٲتی طور واریاہ خۄش۔ مےٚ اوس قلم رُکومُت، بہٕ گوٚوُس آز ہُشار پہن، کیٛازِ بہتریٖن قدم چھُ یِمو تُلمُت۔ اللہ تعالیٰ تھٲینو سارنٕے صحت سلامت۔ یہِ چھَنہٕ معموٗلی قدم کِہیٖنۍ، کیٛازِ یہِ قدم چھِ واریاہ بہتریٖن۔ یِمو پنُن طاقت، پنُن ذہن اور بیٚیہِ آبیٲری چھِ کران دیٖنس۔ مگر گُزٲرِش چھم، یِمن ہُنٛد ناو بہٕ ہٮ۪مہٕ، وقتُک تھاوُن معاشرٕ دِن گۄڈٕنیتھٕے خیال تھاوان۔ بیٚیہِ اَمہِ علاوٕ یِمو یہِ قلم بند کوٚرمُت چھُ پنُن کلام، یِمو یِتھ کٔنۍ دٲیرے حسینیس منٛز وٮ۪ژھنو یہِ کلام، تَمے انداز کرن ییٚتس پیش اور اَسہِ تہِ میلہِ تسلی اور حسین علیہ السلام تہٕ وسلام روزِ اَسہِ رٲضۍ۔ اَتھ منٛز چھِ اَسہِ منیر مرتضیٰ، یِم اَسہِ ڈونی پورہ پٮ۪ٹھ چھِ۔ دوٚیِم چھِ اَسہِ الطاف حسین صوفی صاحب، یِم میٖر بحری ڈل پٮ۪ٹھ چھِ، یِمو پنٕنۍ کلام چھِ لیکھمٕتۍ۔ اور اَمہِ پتہٕ چھِ اَسہِ اقبال جان ڈونی پورہ پٮ۪ٹھٕ، سید مہدی گلشن باغ سرینگر پٮ۪ٹھٕ، شبیر حسین سلطان محلہ صٲدٕ کدلہٕ پٮ۪ٹھٕ۔ اہنٛدِ سلامتی خٲطرٕ، پننہِ سلامتی خٲطرٕ پرو اکھ بلند تر صلوات۔ اللهم صل على محمد وآل محمد۔ بہٕ چھُس دعوت دِوان الطاف حسین صوفی صٲبس، یِمن ڈائسس پٮ۪ٹھ تشریف اور یُس یِمو پنُن کلام قلم بند چھُ کوٚرمُت، سُہ وٮ۪ژھناوان اَسہِ برونٛہہ کنہِ۔ أسۍ تہِ گژھو سیراب، اللہ تعالیٰ کرِ یِمن تہِ قبوٗل یہِ پرُن۔ بسم اللہ۔ اللهم صل على محمد وآل محمد. بسم الله الرحمن الرحيم. علی جناب زینب آواز بلند صلوات۔ اللهم صل على محمد وآل محمد. بدِ نور زہرا کسی چھم، حضرت عباس بایو۔ بیٛاکھ صلوات۔ نور زہرا بے کسی چھم، حضرت عباس بایو۔ بے کسی چھم، حضرت عباس بایو۔ نور زہرا بے کسی چھم، حضرت عباس بایو۔ نور زہرا بے کسی چھم، حضرت عباس بایو۔ مت بار مردم، حضرت عباس بایو۔ نور زہرا بے کسی چھم، حضرت عباس بایو۔ اوسُس بہٕ تنہا۔ مت بار مردم حضرت عباس بایو۔ حضرت عباس بایو۔ چھُم شام غریبا بایو سٮ۪ٹھاہ سخت درد۔ چھُم شام غریبا بایو سٮ۪ٹھاہ سخت درد۔ کُنہِ یِکھنا اتھ کوٹ کرتم۔ حضرت عباس بایو، ودِ نوٗرِ زہرا، بے کسی چھم۔ حضرت عباس بایو۔ چھُم شام غریبا بایو سٮ۪ٹھاہ سخت درد۔ چھُم شام غریبا بایو سٮ۪ٹھاہ سخت درد۔ کوٹ کرتم۔ حضرت عباس بایو، نوٗرِ زہرا، بے کسی چھم۔ حضرت عباس بایو۔ شام غریبا بایو سٮ۪ٹھاہ سخت درد۔ چھُم شام غریبا بایو سٮ۪ٹھاہ سخت درد۔ کُنہِ یِکھنا اتھ کوٹ کرتم۔ حضرت عباس بایو، ودِ نوٗرِ زہرا، بے کسی چھم۔ حضرت عباس بایو۔ چھِم پیمٕتۍ سریا اکبر تہٕ قاسم شاہ۔ چھِم پیمٕتۍ سریا اکبر تہٕ قاسم شاہ۔ بدنس تِمن ولہا کفنا ژھٕنن تِم۔ حضرت عباس بایو، ودِ نوٗرِ زہرا، بے کسی چھم۔ حضرت عباس بایو۔ بدنس تِمن ولہا کفنا ژھٕنن تِم۔ حضرت عباس بایو، ودِ نوٗرِ زہرا، بے کسی چھم۔ حضرت عباس بایو۔ چھِم پیمٕتۍ سریا اکبر تہٕ قاسم شاہ۔ چھِم پیمٕتۍ سریا اکبر تہٕ قاسم شاہ۔ بدنس تِمن ولہا کفنا ژھٕنن تِم۔ حضرت عباس بایو، ودِ نوٗرِ زہرا، بے کسی چھم۔ حضرت عباس بایو۔ آزاد تِم شُمرٕ۔ آزاد تِم شُمرٕ۔ آزاد تِم شُمرٕ۔ پٔکِتھ ہٮ۪کہٕ پٔکِتھ۔ حضرت عباس بایو، ودِ نوٗرِ زہرا، بے کسی چھم۔ حضرت عباس بایو۔ تھکراوُس مرگس۔ آزاد تِم شُمرٕ۔ تھکراوُس مرگس۔ آزاد تِم شُمرٕ۔ پٔکِتھ ہٮ۪کہٕ۔ حضرت عباس بایو، ودِ نوٗرِ زہرا۔ عباسی چھم، حضرت عباس بایو۔ آزاد تِم شمرن، آزاد تِم شمرن۔ حضرت عباس بایو، وتہِ نوٗر زہرا، بے کسی چھم، حضرت عباس بایو۔ وتہِ مےٚ کوٚرہوم شام۔ وتہِ مےٚ کوٚرہوم شام۔ حضرت عباس بایو، وتہِ نوٗر زہرا، بے کسی چھم، حضرت عباس بایو۔ حضرت عباس بایو، وتہِ نوٗر زہرا، بے کسی چھم، حضرت عباس بایو۔ پھلہِ پھلہِ پتھر پیمٕژ۔ پھلہِ پھلہِ پتھر پیمٕژ۔ پھلہِ پھلہِ پتھر پیمٕژ۔ بہٕ تھوٚد تُلہٕ ہا، زولان گۄڈٕ تِم۔ حضرت عباس بایو، وتہِ نوٗر زہرا، بے کسی چھم، حضرت عباس بایو۔ پھلہِ پھلہِ پتھر پیمٕژ۔ پھلہِ پھلہِ پتھر پیمٕژ۔ بہٕ تھوٚد تُلہٕ ہا، زولان گۄڈٕ تِم۔ حضرت عباس بایو، وتہِ نوٗر زہرا، بے کسی چھم، حضرت عباس بایو۔ ژھانڈان چھم واپس۔ ژھانڈان چھم واپس۔ حضرت عباس بایو، وتہِ نوٗر زہرا، بے کسی چھم، حضرت عباس بایو۔ واتُن مےٚ بیٚیہِ بے کس۔ واتُن مےٚ بیٚیہِ بے کس۔ حضرت عباس بایو، وتہِ نوٗر زہرا، بے کسی چھم، حضرت عباس بایو۔ واتُن مےٚ بیٚیہِ بے کس۔ واتُن مےٚ بیٚیہِ بے کس۔ حضرت عباس بایو، وتہِ نوٗر زہرا، بے کسی چھم۔ جناب زینب، ستھ حضرت عباس بایو۔ یا حسین، یا حسین، یا حسین، یا حسین، یا حسین، یا حسین۔ نور زہرا، بے کسی چھم، حضرت عباس بایو۔ نور زہرا، بے کسی چھم، حضرت عباس بایو۔ حضرت عباس بایو۔ جناب زینب، آواز بلند۔ الطاف حسین صاحب نے انصاف سے اور بہت ہی شیریں آواز میں حضرت زہرا سلام اللہ علیہا کو تسلی دی۔ ماشاءاللہ، اللہ تعالیٰ تھٲوِنَکھ صحت سلامت اور یِم چھِ اَسہِ قومس منٛز ضروٗرت، یِمن جوانن ہٕنٛز، یِم قلمہٕ ذٔریعہٕ یہِ قوم برٛونٛہہ پکناون۔ لہذا بہٕ چھُس وقت ضایع سپدنہٕ بغٲر دعوت دِوان منیر مرتضیٰ صٲبس، یِم ڈوڈی پورہ پٮ۪ٹھ چھِ، اور یِم تہِ یِن برٛونٛہہ کُن پنُن کلام کرن پیش۔ بسم اللہ، منیر مرتضیٰ صٲب۔ اگر حظ یِم آمٕتۍ چھِنہٕ کِہیٖنۍ تہٕ أسۍ چھِ دعوت دِوان تیٚلہِ اقبال جان صٲبس، یِمن برٛونٛہہ کُن تشریٖف اور یِہنٛدِ استقبال خٲطرٕ اکھ بلند تر صلوات۔ اللهم صل على محمد۔ سٲری تعاوُن برابر۔ جناب زہرا سٕنٛز عظمت چھِ واریاہ تھٔز۔ تۄہہِ چھُو قٕسمتٕے تُہۍ تہِ وٲتۍ۔ یہِ بُلٲوِو تُہۍ مےٚ، اَسہِ بُلٲوِو نہٕ تُہۍ کِہیٖنۍ۔ تٔمۍ سٕنٛز عظمت تھٔز، یِتھَے پٲٹھۍ دِیِو تعاوُن۔ أسۍ چھِ تَتھ موبایلَن پٮ۪ٹھ تہِ صرف کران ٹایم واریاہ گھنٹہٕ واد۔ اللهم صل على محمد۔ بر شان علی اکبر علیہ الصلوۃ والسلام با آواز بلند صلوات۔ اللهم صل على محمد۔ جناب زینب پرٛژھان۔ امام حسین نشان۔ جناب زینب پرٛژھان۔ امام حسین نشان۔ جناب زینب پرٛژھان۔ امام حسین رود نشان۔ کوٚڑُن خوٗن بوٚر جامہٕ ادٕ بٲے سُنٛد۔ صحابہ بے کس رس رس ودان۔ مےٚ کُس وَنہٕ کس مےٚ کوٚر نِشان۔ بدنام مےٚ گوٚو مالِنِس تمام۔ مےٚ کُس چھُم تہٕ وَنہٕ کس مےٚ کوٚر ظُلم نِشان۔ بدنام مےٚ گوٚو مالِنِس تمام۔ مےٚ کُس چھُم تہٕ وَنہٕ کس مےٚ کوٚر ظُلم نِشان۔ بدنام مےٚ گوٚو مالِنِس تمام۔ ہاے، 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 ہاے۔ بدنام۔ اللهم صل على عالم قاسمی، قتل حسین اصل میں مرگ یزید ہے، اسلام زندہ ہوتا ہے ہر کربلا کے بعد۔ انشاءاللہ، أسۍ تھایہِ پروردگار کریم اَتھ نقشے لا الہ الا اللہ محمد رسول اللہ پٮ۪ٹھ پکنُک کَرِ اَسہِ توفیق عطا۔ لہذا یہِ نوحہ خوانی جٲری تھاونہٕ خٲطرٕ چھُس بہٕ دعوت دِوان، یِہُنٛد اَسہِ تکرار کوٚر اَکہِ لَٹہِ، تِم ٲسۍ نہٕ حٲضِر کینٛہہ۔ أمِس بٲیِس چھُس بہٕ گُزٲرِش کران، آیندٕ پروگرام خٲطرٕ گژھن وقتُک خاص خیال تھاوُن، تِکیازِ وقت چھُ آسان قۭمتی۔ یُس وقت گوٚو، سُہ چھُنہٕ واپس یِوان کینٛہہ۔ لہذا چھُس بہٕ دعوت دِوان ادب تہٕ احترام سان منیر مرتضیٰ صٲبس، یِم ڈونی پورہ روزان چھِ، یِم آسہِ برونٛہہ کُن پنُن کلام کرُن پیش۔ اہنٛدِ استقبال خٲطرٕ اکھ بلند تر صلوات۔ اللهم صل على محمد وآل محمد. بر شان ابوالفضل عباس علیہ الصلوۃ والسلام با آواز بلند صلوات۔ اللهم صل على محمد وآل محمد. مقدس امام خمینی و سلامتی رہبر معظم با آواز بلند صلوات۔ اللهم صل على محمد وآل محمد. کِس منٛز بوٗے باغ گژھان۔ سڑک درٛامٕژ ییٚتہِ سٲنۍ زہرا پتٕر ویرِ وَدان۔ شام کِس تتھ کُنہِ گٔٹِس منٛز بوٗرۍ باغ گژھان۔ سڑک درٛامٕژ ییٚتہِ سٲنۍ زہرا پتٕر ویرِ وَدان۔ حسینس کتھ لد بدنس زخمن بوسہٕ دِوان۔ مشکل کشا بابو کرکھ نا مشکلن آسان۔ حسینس کتھ لد بدنس زخمن بوسہٕ دِوان۔ مشکل کشا بابو کرکھ نا مشکلن آسان۔ زنجیرے ژھاین اثرس باین چھِ سَے ودان ودان۔ نامِ حسین کانٛگٕر زمینس تتہِ چھِ سر چھاوان۔ زنجیرے ژھاین اثرس باین چھِ سَے ودان ودان۔ نامِ حسین کانٛگٕر زمینس تتہِ چھِ سر چھاوان۔ زانان چھُ دودٕے أنٛدری جگر ژٹان۔ مشکل کشا بابو کرکھ نا مشکلن آسان۔ چھِ زانان دودٕے أنٛدری جگر ژٹان۔ مشکل کشا بابو کرکھ نا مشکلن آسان۔ نامِ حسین کانٛگٕر زمینس تتہِ چھِ سر چھاوان۔ نامِ حسین کانٛگٕر زمینس تتہِ چھِ سر چھاوان۔ چھِ زانان چھِ بٲے دودٕے أنٛدری جگر ژٹان۔ نامِ حسین کانٛگٕر زمینس تتہِ چھِ سر چھاوان۔ نامِ حسین کانٛگٕر زمینس تتہِ چھِ سر چھاوان۔ زانان چھِ بٲے دودٕے أنٛدری جگر ژٹان۔ مشکل کشا بابو کرکھ نا مشکلن آسان۔ زانان چھِ بٲے دودٕے أنٛدری جگر ژٹان۔ قبرن وان ودان ودان۔ بیٚنہِ بٲے جانس چھُ نوٗر گُلنٕے تِم ٲسۍ وۄتھراوان۔ ژھاے ژھاے بدلن ماجہِ چھِ قبرن وان ودان ودان۔ بیٚنہِ بٲے جانس چھُ نوٗر گُلنٕے تِم ٲسۍ وۄتھراوان۔ ژھاے ژھاے بدلن ماجہِ چھِ قبرن وان ودان ودان۔ بیٚنہِ بٲے جانس چھُ نوٗر گُلنٕے تِم ٲسۍ وۄتھراوان۔ جٲری نبوت خانس کوٚر مرگُن طوفان۔ مُشکِل کُشا بابا کرکھ نا مُشکِلن آسان۔ جٲری نبوت خانس کوٚر مرگُن طوفان۔ مُشکِل کُشا بابا کرکھ نا مُشکِلن آسان۔ مہراز قاسمس پتہٕ لدٕ بدنس دِتہس خوٗنُک سرٛان۔ مسند کنہِ سۭتِس مہرازس پتھرِ نیزٕ تہٕ دان۔ شہزاد قاسمس پتہٕ لدٕ بدنس دِتہس خوٗنُک سرٛان۔ مسند کنہِ سۭتِس مہرازس پتھرِ نیزٕ تہٕ دان۔ مہراز قاسمس پتہٕ لدٕ بدنس دِتہس خوٗنُک ہاے، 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 ہاے۔ مسند کنہِ سۭتِس مہرازس پتھرِ نیزٕ تہٕ دان۔ تولان وُنہِ چھِم وتہِ پٮ۪ٹھ تٔمۍ سٕنٛدۍ ییٚتہِ والِکۍ سامان۔ مُشکِل کُشا بابا کرکھ نا مُشکِلن آسان۔ تولان وُنہِ چھِم وتہِ پٮ۪ٹھ تٔمۍ سٕنٛدۍ ییٚتہِ والِکۍ سامان۔ مُشکِل کُشا بابا کرکھ نا مُشکِلن آسان۔ بے یار شُمرن گدا مدینہ، رویس وَلٕے مےٚ سوٗر۔ شہرن شہرن اَسہِ پھِرناوان شامُک منزلا دوٗر۔ بے یار شُمرن گدا مدینہ، رویس وَلٕے مےٚ سوٗر۔ شہرن شہرن اَسہِ پھِرناوان شامُک منزلا دوٗر۔ بٮ۪مار وَسہِ وَسہِ پٮ۪وان گرِ گرِ وَتہِ پٮ۪ٹھ دیٖنا جان۔ مُشکِل کُشا بابا کرکھ نا مُشکِلن آسان۔ بٮ۪مار وَسہِ وَسہِ پٮ۪وان گرِ گرِ وَتہِ پٮ۪ٹھ دیٖنا جان۔ مُشکِل کُشا بابا کرکھ نا مُشکِلن آسان۔ بے یار شُمرن گدا مدینہ، رویس وَلٕے مےٚ سوٗر۔ شہرن شہرن اَسہِ پھِرناوان شامُک منزلا دوٗر۔ بے یار شُمرن گدا مدینہ، رویس وَلٕے مےٚ سوٗر۔ شہرن شہرن اَسہِ پھِرناوان شامُک منزلا دوٗر۔ وَسہِ وَسہِ پٮ۪وان گرِ گرِ وَتہِ پٮ۪ٹھ دیٖنا جان۔ مُشکِل کُشا بابا کرکھ نا مُشکِلن آسان۔ بٮ۪مار وَسہِ وَسہِ پٮ۪وان گرِ گرِ وَتہِ پٮ۪ٹھ دیٖنا جان۔ مُشکِل کُشا بابا کرکھ نا مُشکِلن آسان۔ مُشکِل کُشا بابا کرکھ نا مُشکِلن آسان۔ جناب زہرا بآواز بلند صلوات۔ اللهم صل على محمد۔ یِم زٕ گٔے ژور، لٔٹۍ مَل اکھ گٔے پانٛژھ۔ وۄنۍ چھُ لاسٹَس۔ ہاں؟ چھُ لاسٹَس، ہاں؟ پاپہٕ تھٲیزٮ۪ن لاسٹَس صدارت۔ پاپہٕ تھٲیزٮ۪ن لاسٹَس صدارت۔ چاہے سُہ رَلہٕ کہِ ذٔریعہٕ چھُ گژھان، چاہے بیٚیہِ تہِ کُنہِ قٕسمہٕ ذٔریعہٕ، یا أنٛدرِم ضمیٖر، أنٛدرِم روشن، أنٛدرِم حال ظٲہِر چھُ سپدان، أتی چھُ اِنسانَس محسوٗس گژھان یہِ حقیٖقت، یہِ بیول کیٛاہ اوس۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس منٛز چھِ أنٛدرٕ دِلَس منٛز اَکھ بیول۔ پرٛٮ۪تھ کٲنٛسہِ چھِ صلٲحیت کہِ اگر سُہ اَتھ صحیح سَگ دی، اگر أسۍ باغبان اَتھ بیٲلۍ کُلِس، اَتھ پودَس، اَتھ پلانٹَس سَگ دی نہٕ، وقتہٕ وقتہٕ کھاد دی نہٕ، اَمہِ منٛز نیرِ نہٕ یہِ گُلاب کِہیٖنۍ۔ یِہوٚے سیم مثال چھِ أکِس اِنسان سٕنٛز۔ اگر اِنسان اَتھ أنٛدرِمِس باغس، یُس أنٛدرِم باغ چھِ، یَتھ منٛز یہِ بیٲلۍ کُل چھُ پروردگارن اَسہِ عطا کوٚرمُت، اگر نہٕ اَتھ صحیح سَگ دِمو، اَمہِ منٛز نیرِ نہٕ یہِ روشن مستقبل کِہیٖنۍ۔ تُہۍ وٕچھِو پانَے، یِم تہِ اَسے یہِ بٲے، یِم تہِ سٲنی بٲے، یِمو چھُ اَتھ سَگ دیُتمُت۔ نتیٖجہٕ کیٛاہ درٛاو؟ نتیٖجہٕ درٛاو، اَمہِ منٛز درٛاو روشن مستقبل، اَمہِ منٛز درٛاو آفتاب، اَمہِ منٛز درٛاو نوٗر۔ اَمیُک غذا چھُ الگ اور پلانٹ سُنٛد غذا چھُ الگ۔ نتہٕ چھِ اِنسان سٕنٛز باڈی، حیوان سٕنٛز باڈی گژھِ زیادٕ تیز۔ یَتھ چھِ، مےٚ چھِ معذرت خواہ، یَتھ چھِ اَکھ سٕنٛز، اِنسان سٕنٛز باڈی چھِ حیوان سٕنٛدِ نِش کمتر۔ اگر أسۍ نِمون حیوان، اگر أسۍ نَس نِمو، سٲنۍ نَس چھا زیادٕ قۭمتی کِنہٕ حیوان سٕنٛز نَس چھِ؟ بہٕ چھُس تحقیٖق کران، بہٕ چھُس پننہِ جایہِ وَنان، حیوان سٕنٛز نَس چھِ زیادٕ تیز، زیادٕ طاقتور۔ تُہۍ ؤنِو کِتھ کٔنۍ؟ بہٕ دِمہٕ ثٲبِت کٔرِتھ۔ اگر أسۍ اکھ حیوان نِمون، اگر أسۍ اکھ ہوٗن نِمون، سُہ چھُ نستہِ سۭتۍ مُشُک کھٮ۪وان اور وٕچھان چھُ کپٲرۍ کپٲرۍ چھُ مےٚ کۄکُر، کپٲرۍ کپٲرۍ چھِ میٲنۍ یِم باقٕے سبزی درٛامٕتۍ۔ اگر أسۍ پنٕنۍ نَس نِمو، اگر برٛونٛہہ کُن تہِ اَنو، سڑیومُت چیٖز آسہِ، وقتاً فوقتاً یی نہٕ اَسہِ سڑیومُت چیٖز تہِ اَتھِ کِہیٖنۍ۔ مگر أمِس حیوانَس منٛز چھِ ییٖژاہ صلٲحیت۔ وۄنۍ کَمہِ سۭتۍ چھِ أسۍ بُلند؟ أسۍ چھِ بُلند اگر أسۍ بیٲلۍ کُلِس سَگ دِمو صحیح۔ سَگ کیٛاہ چھُس دیُن؟ سَگ چھُس یِہوٚے، لا الہ الا اللہ محمد رسول اللہ صلی نقشِ قدمس منٛز تھاوُن۔ سَگ چھُس یِہوٚے، نٮ۪مازِ شب پَرُن۔ سَگ چھُس یِہوٚے، نٮ۪ماز چھَس پَرٕنۍ، پوٚز چھُس وَنُن۔ سچٲیی پٮ۪ٹھ چھُس پَکُن۔ کربلہٕکِس مِشنَس پٮ۪ٹھ چھُ پَکُن۔ یہِ چھِ آمنے سامنے اَسہِ، یِم اَسہِ برادر یَتھ وٕنکیٚن شرکت چھِ کٔرمٕژ، یِمو پَنُن کلام قلمبند چھُ کوٚرمُت۔ تُہۍ وٕچھِو یِہُنٛد اخلاق کیٛاہ آسہِ، یِہُنٛد وۄتھُن بِہُن کیٛاہ آسہِ۔ ماشاء اللہ آسہِ رُتُے۔ گوٚو یِمو چھُ پنٛنِس باغَس سَگ دِژمٕژ۔ اللہ تعالیٰ ہَس وَنو سٲنِس باغَس اَسہِ تہِ دِ یہِ سَگ دِنُک توفیٖق کَر اَسہِ عطا۔ وۄنۍ چھُس بہٕ یہِ پروگرام برٛونٛہہ کُن پَکناونہٕ خٲطرٕ دعوت دِوان سید مہدی صٲبَس، یِم گُلشن باغ سرینگرٕ پٮ۪ٹھ چھِ اور یوٗنین ڈائسس پٮ۪ٹھ، یِم کَرَن پَنُن کلام پیش۔ اہنٛدِ استقبال خٲطرٕ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ برشان علی اصغر علیہ الصلوۃ والسلام با آواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ برشان جناب زہرا بآواز بلند کر صلوات۔ اللهم صل على محمد وآل محمد۔ ہدیہ بانی عزا ثانی زہرا ام المصائب کربلا، شیر دل خاتون نینوا، شریک کار سید الشہداء، بنت علی و فاطمہ، عصمت صغریٰ، جناب زینب کبریٰ، اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ ہدیہ ابو الفضل العباس علیہ الصلوۃ والسلام، اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ یہ ماہ ؤتھِو، ؤتھِو، ؤتھِو۔ یہ ماہ منیر کوس چھُس عبور ولِتھ۔ کوٚرمُت ستم تٔمِس یہِ کمو سٔمِتھ۔ یِم واتن پٮ۪ٹھ واتن کیٛازِ چھکھ کٔرِتھ؟ کوٚرمُت ستم تٔمِس یہِ کمو سٔمِتھ۔ یِم واتن پٮ۪ٹھ واتن کیٛازِ چھکھ کٔرِتھ؟ کوٚرمُت ستم تٔمِس یہِ کمو سٔمِتھ۔ یِم واتن پٮ۪ٹھ واتن کیٛازِ چھکھ کٔرِتھ؟ یہِ کُس کہن فرشس پٮ۪ٹھ زن شۄنٛگی۔ یہِ شان بٔڑ زن چھِ کان ژادر ؤنِتھ۔ یہِ کُس کہن فرشس پٮ۪ٹھ زن شۄنٛگی۔ یہِ شان بٔڑ زن چھِ کان ژادر ؤنِتھ۔ یہِ کُس کہن فرشس پٮ۪ٹھ زن شۄنٛگی۔